یِہٕنٛز عظمت کِتھ کٲٹھۍ ہیٚکِو تُہۍ سمجھِتھ؟ نبی پاک علیہ الصلوۃ والسلامو چھُ پننہِ مبارک زندگی اندر کم صحابہ کرامن ہُنٛد نامِ پاک زیٚوِ کھولمُت، پتہٕ دعا دیُتمُت۔ لیکن معاویہ چھُ سُہ شخصیت، یِہنٛدِ خٲطرٕ حضوٗرو بار بار ناو دِتھ دعا کوٚر۔ تیُتھ عظیٖم صحابی چھُ۔ تاریخ چٮ۪ن کِتابن اندر چھُ تاریخ اسلام للامام الذہبی رحمۃ اللہ علیہ۔ یہِ چھُ سُہ صحابی رسول یُس نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدۍ نبوت مِلنہٕ برونٛٹھ 5 ؤری زومُت چھُ مکہ شریفس اندر۔ اور یِہُنٛد خاندان، یُس أمِس مول اوس ابو سفیان، یہِ تہِ بنیو پتہٕ صحابی رسول۔ سفیانس اوس ناو صخر، مٲلِس اوس تٔمِس ناو بن حرب، تٔمِس اوس مٲلِس ناو بن، یہِ ہسا، امیہ، تٔمِس اوس مٲلِس ناو شمس، اور تٔمِس اوس مٲلِس ناو عبد مناف، تٔمِس اوس مٲلِس ناو قصی بن کلاب۔ یِم ٲسۍ قریشی خاندانٕکۍ۔ اور رسول اکرم علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن والد محترمن چھُ ناو عبداللہ، تِہنٛدِس مٲلِس عبدالمطلب۔ اور یِتھے کٲٹھۍ یہِ ہسا برونٛٹھ کُن حضرت نبی پاک علیہ الصلوۃ والسلامن ہُنٛد یُس شجرٕ برونٛٹھ کُن پوٚک، یہِ ووت لاسٹس اوٚتھٕے عبد منافس پٮ۪ٹھ۔ یُس یہِ عبد مناف چھُ، یہِ چھُ حضوٗرن تہِ بٕڈِ بب اور یہِ چھُ امیر معاویس تہِ بٕڈِ بب۔ أمۍ سٕے عبد منافس زٲے پتہٕ زٕ بچہِ، اکھ بنیو ہاشم، بیاکھ اوس امیہ۔ امیہ خاندان پٮ۪ٹھ آو حضرت امیر معاویہ اور ہاشمی خاندان پٮ۪ٹھ آو حضرت محمد عربی علیہ الصلوۃ والسلام۔ اور عجیب و غریب اتفاق یہِ کہِ پیغمبر علیہ الصلوۃ والسلامو چھُ اکثر رشتہٕ أتھۍ بنو امیہ خاندانس اندر کٔرمٕتۍ۔ اکثر اعتماد اوس یِمن دۄن رشتن پانہٕ حد کھۄتہٕ زیادٕ۔ لیکن مورخینو کوٚر اکھ بدترین کٲم، تِمو دیُت امت مسلمس اکھ بدترین سبق، یِم زٕ دٔرۍ یژھِکھ پانہٕ ؤنۍ ٹکراوٕنۍ تہٕ دوٗر دوٗر کرٕنۍ۔ اور یِم تاریخ لیکھن وٲلۍ اگرچہِ مسلمان ٲسۍ، لیکن یِہنٛدِ وسیلہٕ یِمو یِم کتھٕ لیچھِ، تِم ٲسۍ نہٕ مسلمان کینٛہہ۔ وہ کائنات کے بدترین کافر تھے، تِم ٲسۍ روافض ٲسۍ تِم، صحابہ کرامن ہٕنٛدۍ بدترین دشمن۔ تِہُنٛد مزاجی اوس یہِ کہِ پننہِ زندگی اندر یوٗتاہ صحابہ کرامن خلاف لیکھِو تہٕ بوٗلِو، یہِ چھُ ایمان تہٕ دیٖن، العیاذ باللہ۔ تو یِمو مظلوم صحابہ کرامو منٛز ٲس یہِ ہستی حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ ہاں، تاریخ البدایہ والنہایہ اندر چھُ آمُت کہِ نبوت مِلنہٕ برونٛٹھ 5 ؤری زٲے حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اسلام کر کوٚرُکھ قبول؟ اسلام کوٚرُکھ قبول فتح مکہ گژھنہٕ برونٛٹھ۔ اتھ متعلق چھِ زٕ روایت آمژٕ۔ بعض حضرات چھِ بیان کران کہِ ییٚلہِ مکہ شریف فتح گوٚو 8 ہجری اندر، امہِ پتہٕ اتھ موقعس اندر کوٚر حضرت معاویہ اور تِہنٛدۍ مٲلۍ ابو سفیان دۄنوَیو مٲلۍ پوٚترو کوٚر اسلام قبول، بلکہ یِہنٛزِ ماجہِ تہِ ہند بن عتبہ بن ربیعہ، ترٛٮ۪نوَیو کوٚر یہِ ہسا اسلام أکسٕے موقعس اندر قبول۔ لیکن اکثر مورخ چھِ بیان کران، حضرت امام مسلم اور امام نووی رحمہم اللہ، یِم چھِ بیان کران کہِ حضرت امیر معاویہ تِمو کوٚر یہِ ہسا فتح مکہ برونٛٹھ اوس یِمو اسلام قبول کوٚرمُت، لیکن تِمو ہیوٚک نہٕ پننِس قومس برونٛٹھ کنہِ یہِ ظٲہِر کٔرِتھ کینٛہہ۔ تتھ کیٛاہ وجہ اوس؟ تتھ اوس وجہ یہِ کہِ امیر معاویہ چھُ پانہٕ بیان کران، یہِ اسلام اوس فتح مکہ برونٛٹھ میٲنِس دِلس منٛز ژومُت، لیکن مےٚ اوس مٲلۍ سُنٛد خوف، کیازِ یہِ ابو سفیان اوس اسلامُک زبردست دشمن، خطرناک دشمن اوس۔ لیکن مےٚ اوس پننِس مٲلۍ سُنٛد خوف۔ اکہِ دۄہ ووٚن مےٚ پننہِ ماجہِ، مےٚ ووٚن، ماجہِ، یہِ چیٖز اگر ژےٚ اسلام قبول کوٚرُتھ، ژےٚ کوٚرہوے کھٮ۪ن چیوٚن بنٛد أسۍ۔ ہاں، چون مول کری ژےٚ پننہِ یہِ ہسا وراثت نِش بے دخل۔ یِم چیٖز مدِ نظر تھٲوِتھ مےٚ کوٚر نہٕ اسلام ظٲہِر کینٛہہ، لیکن میرے دل میں اسلام آ چکا تھا۔ قرآن پاک چھُ بیان کران سورہ حدیدس اندر، اللہ رب العزتو فرمو، میانہِ امتٕکۍ زٕ طبقہٕ صحابہ کرامو اندر، اکھ سُہ طبقہٕ یِمو مکہ شریف فتح گژھنہٕ برونٛٹھ اسلام قبول کوٚر اور بیٚیہِ کوٚرُکھ جہاد، یِمن ہُنٛد مقام تہٕ مرتبہٕ چھُ واریاہ تھوٚد تہٕ بوٚڑ، بمقابلے تِم یِمو مکہ شریف فتح گژھنہٕ پتہٕ اسلام قبول کوٚر اور جہاد فی الاسلام کوٚرُکھ۔ ہُمن تہِ چھُ پنُن مقام، یِمن تہِ چھُ پنُن مقام، لیکن یِمو دۄیو دٔڑیو منٛز چھُ گۄڈٕنیُک تھوٚد مقام یِمو مکہ شریف فتح گژھنہٕ برونٛٹھ اسلام قبول کوٚر، بمقابلے ہُم۔ لیکن اللہ تعالیٰ ہن فرمو دۄنوٕنی، وکلا وعد اللہ الحسنیٰ، لیکن یِمن دۄنوٕنی ہٕنٛدِ خٲطرٕ چھُ حسنُک وعدٕ۔ مفسرین چھِ بیان کران کہِ حسنیٰ چھُ جنتس ناو، یعنی کہِ یِمو مکہ شریف برونٛٹھ اسلام کوٚر، تِم تہِ چھِ جنتی یقینی، اور یِمو مکہ شریف فتح گژھنہٕ پتہٕ اسلام قبول کوٚر، تِم تہِ چھِ جنتی۔ بیٚیہِ چھُ اللہ رب العزت سورہ انبیاء اندر بیان کران، ان الذین سبقت لهم منا الحسنیٰ، تِم لُکھ یِمن میانہِ طرفہٕ حسنیٰ میلیو، جنت میلیو، اولئک عنہا مبعدون، یہِ چھُ سُہ طبقہٕ، مبعدون، یہِ چھُ سُہ طبقہٕ یِم مےٚ جہنم نِش کیٛاہ تھٲے؟ دوٗر۔ امیُک مطلب، اللہ رب العزت چھُ بیان کران کہ حضرت ابو بکر سے لے کر آخری صحابی، یِم چھِ سٲری جنتی۔ ہاں، یِمن پٮ۪ٹھ چھُ جہنمُک نار حرام۔ کسی کو یہ مجال نہیں ہے کہ سُہ کرِ کٲنٛسہِ صحابیس متعلق یہِ لب کُشٲیی کہ یہِ صحابی چھُ کامیاب تہٕ یہِ چھُ ناکام، ایسا کوئی نہیں کہہ سکتا ہے۔ ایمانُک تقاضہٕ چھُ یہِ، ایمان اور نظریہ یہ ہے، سب صحابی جنتی ہیں، سٲری صحابی چھِ جنتی۔ والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ اللہ تعالیٰ چھُ اتھ آیہِ کریمس اندر ترٛٮ۪ن طبقن ہُنٛد تذکر کران۔ والسابقون الأولون، تِم مسلمان یِمو ساروی گۄڈٕ اسلام قبول کوٚر، ہاں، مکہ شریفس اندر، یِمن پیٚیہِ لاسٹس کیٛاہ کرٕنۍ؟ ہجرت۔ والسابقون الأولون من المهاجرين والأنصار، مکہ شریفس اندر یِمو گۄڈٕ اسلام قبول کوٚر، مدینہ پاکس اندر یِمو گۄڈٕ اسلام قبول کوٚر، یِمن چھِ ونان سابقون۔ ہاں؟ یِم مدینہ پاکس اندر پتہٕ تور وٲتۍ ہجرت کران کران، تِم چھِ لاحقون، یا تتہِ تِم گۄڈٕ موٗجوٗد ٲسۍ، تِمو کوٚر مدد۔ یُس یِم زٕ طبقہٕ چھِ گۄڈٕنیتھ اسلام قبول کرن وٲلۍ، بیٚیہِ یِمن ہجرت کٔرِتھ تِمن جگہ دِنہٕ وٲلۍ، مہاجر تہٕ انصار، اللہ تعالیٰ چھُ بیان کران یِہنٛدِ خٲطرٕ کیٛاہ چھُ مےٚ تھوٚومُت؟ مغفرتٕے مغفرت۔ بیٚیہِ کٕم؟ والذین تبعوہم بإحسان، بیٚیہِ سُہ طبقہٕ یُس یِمن دۄن دَرٮ۪ن سۭتۍ محبت چھُ تھاوان، یُس یِمن دۄن دَرٮ۪ن پتہٕ پتہٕ چھُ پکان، یُس یِمن دۄن دَرٮ۪ن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ چھُ پکان، یہِ ہسا رضی اللہ عنہم ورضوا عنہ۔ یِم چھِ تِم ترٛےٚ طبقہٕ صحابہ کرامن، یِمن اللہ تعالیٰ رٲضۍ گوٚو اور یِم گٔے کٔمِس رٲضۍ؟ اللہ تعالیٰ ہس۔ حضرت قاضی ابو یعلیٰ رحمۃ اللہ علیہ، تِم چھِ بیان کران، علامہ ابن تیمیہ الحرانی چھُ منہاج السنتس اندر یہِ کتھ بیان کران کہ لفظ رضوان، یہِ چھُ اللہ تعالیٰ سُنٛد سُہ صفت ییٚمِس پٮ۪ٹھ اللہ تعالیٰ اکہِ پھِرِ رٲضۍ گوٚو، لم یسخط علیہ ابدا، اللہ تعالیٰ چھُنہٕ پتہٕ أمِس پٮ۪ٹھ زانٛہہ ناراض گژھان۔ ہاں، ابو بکر صدیقس پٮ۪ٹھ سپدیو اللہ تعالیٰ رٲضۍ، اب کوئی کبھی ناراضگی نہیں۔ اور حضرت معاویہ تہِ چھُ سۄ شخصیت جن کو اللہ راضی ہوا، کائناتُک کانٛہہ طاقت ہیٚکہِ نہٕ یہِ ثٲبت کٔرِتھ کہ اللہ معاویہ سے ناراض ہے۔ ہاں؟ لیکن امتس آو یُتھ سبق دِنہٕ۔ وٕنکیٚس چھُ مارکیٹس اندر تیُتھ لٹریچر یِوان تقسیٖم کرنہٕ، یتھ منٛز امتس سبق چھُ یہِ چیٖز یِوان دِنہٕ کہ حضرت معاویہ کون سا صحابی رسول، وہ العیاذ باللہ بدعتی تھا، العیاذ باللہ، اس نے دین کو بدل دیا، العیاذ باللہ۔ ییٚمِس انسانس یہِ اعتقاد آسہِ، ابو زرعہ رحمۃ اللہ علیہ چھُ بیان کران، اذا رأیت الرجل ان ینتقص فی اصحابہ فاعلم انہ زندیق۔ ییٚلہِ تۄہہِ کانٛہہ شخص وٕچھُن بازرس اندر لب کُشٲیی کران حضرات صحابہ کرامن، کٲنٛسہِ اندر عٲب ژانان، ہاں، انگُشت نُمٲیی کران، زبان درٲزی کران، تیٚلہِ زٲنۍ زِ ژٕ یہِ نفر چھُنہٕ مسلمان کینٛہہ، یہِ ہیٚکہِ زندیٖقٕے ٲسِتھ، یہ کوئی کافر ہو سکتا ہے۔ حضورن ہٕنٛز 53 ؤرین ہٕنٛز محنت چھِ صحابہ کرام۔ یِمو صحابہ کرامو کوٚر دیٖن منتقل امتس اندر۔ اگر یِمے صحابہ کرام العیاذ باللہ بے دین گٔے، پھر دین کس چیز کا نام ہے؟ لیکن تمام صحابہ کرامو منٛز چھِ ساروی کھۄتہٕ ظلم و زیادتی کٕمن پٮ۪ٹھ سپدیمٕژ؟ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ نظریہ بنایا جاتا ہے۔ ہاں؟ اکھ فکر چھُ یِوان منتقل کرنہٕ، کیا تھا یہ امیر معاویہ، کیا تھا یہ امیر معاویہ؟ زبردست ظلم و زیادتی چھِ۔